السلام علیکم دوستو، بہٕ کرٕ ویڈیو کلپ اکھ پلے۔ سرینگرٕ جامع مسجد منٛز آیہِ 2.5 وٕہٕرۍ نماز پرنہٕ۔ اتہِ ٲس سۄ ان پڑھ جماعتھا، یِمو صرف انگلش تعلیٖم یٲژ ٲس پٔرمٕژ۔ اگر اسلٲمی تعلیٖم آسٮ۪کھ پٔرمٕژ اور یہِ غلطی کرہا نہٕ کینٛہہ۔ گۄڈٕنیتھ وٕچھِو تُہۍ ویڈیو کلپ۔ کیمرہ مین چھِ سٲلِم کھڑا، ہورٕ چھِ نماز پران، أکی آو نفر۔ تُہۍ وٕچھِو برٛونٛہہ کُن کیٛاہ چھِ کران۔ بہٕ ووٚتھ بیٚیہِ تھوٚد، وٕچھ کِتھ پٲٹھۍ درٛاو یوکُن۔ وٕچھ، یہِ چھِ حال، اسلام آسٮ۪س پوٚرمُت، یہِ غلطی کرِ ہے نہٕ کینٛہہ۔ وۄنۍ درٛاو یُس یِمو برٛونٛہہ کُن، صفہٕ کِنۍ لوٚگ یہِ پھیرنہِ۔ وٕچھِو واللہ۔ یہِ چھِ حال، یہِ چھِ انگلش تعلیٖم ہُنٛد زور۔ یہِ وٕچھِو تۄہہِ حال۔ اگر یِمو اسلام پوٚرمُت آسہِ ہے، یہِ غلطی کرہا نہٕ کینٛہہ۔ اگر یِمن ویڈیو تُلنُے اوس، خبر ٲسٕکھ واتناوان أکِس بیٚکِس تانٮ۪تھ۔ مگر یِم ہٮ۪کان سٹینڈ کھڑا کٔرِتھ، تَمہِ پتہٕ ہٮ۪کان ویڈیو تُلِتھ۔ وٕچھ، یہِ نفر کیٛاہ اوس ٹِک ٹِک نمازیو برٛونٛہہ کنہِ کران۔ نماز پرن والٮ۪ن آیہِ نماز، یُس یہِ نفر نمازیو برٛونٛہہ کنہِ اوس نیران اور گُناہ گار چھُ یہِ، بلکہِ ہُمن آیہِ نماز۔ توے چھُس بہٕ ونان، ہر وِزِ اسلام پٔرۍتو، اسلٲمی ویڈیو وٕچھِو، اتھ متعلق کیٛاہ چھُ حُکم۔ یہِ چھُ کٲفی گُناہ نمازِس برٛونٛہہ کنہِ نیرُن، اتھ تہِ چھُ حُکم۔ انشاءاللہ الرحمن، اتھ متعلق تہِ بناوو ویڈیو کلپ۔ بدقسمت انسان چھِ تِم، یِمو صرف انگلش تعلیٖم پٔر اور اسلٲمی تعلیٖم پٔرٕکھ نہٕ کینٛہہ، اسلامس کُن تھووُکھ نہٕ لگاو کینٛہہ۔ أسۍ چھِو تُہۍ آز وٕچھان حال، یُس نہٕ اسلامس سۭتۍ لگاو تھاوان چھِ کینٛہہ، یِمے حرکت چھِ کران۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔